چھکھ بختن صاحب ہوشی۔ اللهم صل على محمد وآل محمد۔ لیوکھ معجزہ کِنیکھ بختن صاحب ہوشی۔ اوس عجمس منٛز اکھ دوست دارا۔ اللهم صل على محمد وآل محمد۔ اوس عجمس منٛز اکھ دوست دارا۔ مال دارا بختور، نیک بختور۔ اللهم صل على محمد وآل محمد۔ دپان محبو اوس حجس گژھان ہر سال، اوس حجس گژھان ہر سال۔ اللهم صل على محمد وآل محمد۔ اوس حجس گژھان ہر سال، اوس حجس گژھان ہر سال۔ مشہوٗر فرخ سال پرٛٮ۪تھ طرفس اوس۔ مشہوٗر فرخ سال پرٛٮ۪تھ طرفس اوس۔ اللهم صل على محمد وآل محمد۔ نِوان بُلند اقبال، نِوان بُلند اقبال۔ عابدین شاہ صٲب سٮ۪ٹھاہ مال نِش عابدین شاہ۔ اللهم صل على محمد وآل محمد۔ دۄہ اَکہِ دَپٮ۪س آشِنۍ زر زیورا، کس چھُکھ نِوان یہِ زر زیورا؟ رازدار اکھ بختاوارا۔ یہِ اوس ہر ؤری حجس گژھان، پتہٕ اوس اپٲری سلامہِ گژھان وقتہٕ کِس امامس، امام زین العابدین علیہ الصلوۃ والسلامس۔ یُس تٔمِس یہِ ؤریس یہِ خرٕچ یہِ مال اوس آسان، یہِ ذخیرٕ، یہِ اوس نِوان یہِ ژوٗرمِس امامس علیہ الصلوۃ والسلامس۔ دَپان، دۄہ اَکہِ ؤژھٕس پنٕنۍ آشِنۍ، ژٕ چھُکھ گژھان یور، ژٕ چھُکھ یہِ مال نِوان، یہِ ذخیرٕ نِوان تورٕ، مگر تورٕ چھُکھ نہٕ اَنان ژٕ کِہیٖنۍ۔ اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ پھیرِتھ دَپٮ۪س جواب فرخند فالا، سُہ فرخند فالا۔ نِوان عابدیٖن شاہس غلامے، تسُنٛدُے چھُس اللهم صل على محمد وآل محمد۔ نِوان عابدیٖن شاہس غلامے، تسُنٛدُے چھُس اللهم صل على محمد وآل محمد۔ یہِ ؤنِتھ گاو حجس دیٖندارو، عٲلی پایہِ سُہ دیٖندار۔ کرِ گۄڈٕ آغس سلام۔ یِتھے پٲٹھۍ چھُ بختاوارو۔ کرِ گۄڈٕ آغس سلام، سُہ بختاوار۔ اللهم صل على محمد وآل محمد۔ تانہِ منٛگنایہِ خان خلیلا دَیہِ سُنٛد خلیل۔ دَپہِ مہر سان اَن تَش تہٕ آفتاب اِمامے تس غلامس۔ یعنی ہیٚیہِ اَتھٕ چھلون خزیٖنہٕ دارو، دَیہِ سُنٛد خزیٖنہٕ دار۔ آے برن تَش تہٕ فیروز، آے برن تَش تہٕ فیروز دُرِ شہوارو۔ یاقوت دُرِ شہوار۔ اللهم صل على محمد وآل محمد۔ ییٚلہِ یہِ حجس گوٚو، دَپان درٛاو، دَپان سلام کٔرٕن آغس امام زین العابدین علیہ الصلوۃ والسلامس۔ دَپان اَمہِ پتہٕ ووٚننَس، مےٚ چھِ گرِ پنٕنۍ آشِنۍ وَنان، ژٕ چھُکھ پرٛٮ۪تھ دۄہ نِوان، ییٚلہِ ژٕ گژھان چھُکھ، ژٕ چھُکھ نہٕ تورٕ اَنان مےٚ کِہیٖنۍ۔ دَپان یہِ ؤنِتھ، دَپان اِمامَن کٔر اصحابَن فرمٲیش، تُہۍ أنِو تَش تہٕ نٲر۔ دَپان اَمہِ پَتہٕ دوٚپُن أمِس دوزدارَس، چھَل ژٕ اَتھٕ، ترٛاو اَتھَس آب۔ یانۍ آب ترٛووُن، دَپان اَتھ تَشتہِ منٛز آیہِ بَرنہٕ دُرِ شہوار تہٕ یاقوٗت تہٕ لال جوٲہِر، یہِ آیہِ بَرنہٕ۔ اَکھ صلوات۔ اللهم صل على محمد وآل محمد۔ اَدٕ دَپہِ اِمام غلامس، نہِ جوٲہِر سۭتۍ پانس آشِنۍ نِشانو۔ نہِ جوٲہِر سۭتۍ پانس آشِنۍ نِشانو۔ اللهم صل على محمد وآل محمد۔ اَدٕ دَپہِ اِمام غلامس، نہِ جوٲہِر سۭتۍ پانس، ؤنِو نِشانو، آشِنۍ نِشانو۔ گوٚو گرٕ شاہ سُنٛد عطا، آشِنہِ برٛونٛہہ کنہِ متا تھاوانو، سُہ مرد چھُ تھاوان۔ اللهم صل على محمد وآل محمد۔ ییٚلہِ سُہ اقبال مند وانِس قصہٕ اند وند، توشانو دۄنوَے چھِ توشان۔ اللهم صل على محمد وآل محمد۔ یہِ چھُ مضموٗنِ اقبال، اَتھ چھَکھ یِمن گتن کٔرمٕژ۔ بیٚیہِ کیٛاہ لایہِ تہٕ یہِ چھُ آر جلال، یہِ چھُ وزن وۄنۍ یِتھ کٔنۍ چھُنہٕ پَران۔ اکھ صلوات ہٮ۪مو گۄڈٕ۔ اللهم صل على محمد وآل محمد۔ دَپان ییٚمہِ ساتہٕ أمۍ یِم جوٲہرات رٔٹۍ، دَپان اَمہِ پَتہٕ دوٚپُس اِمامَن، نہِ ژٕ یِم پَنٕنۍ آشِنۍ۔ دَپان یہِ درٛاو اَمہِ وِزِ ییٚلہِ یہِ درٛاو واپس، دَپان یہِ مۄہرٕ ٹھیلۍ یہِ تُجِن، یہِ ترٛٲوٕن گرِ پننہِ آشِنۍ نِش برٛونٛہہ کنہِ۔ ییٚلہِ وُچھُن، دوٚپُن، "آز بوزا آگن میون یہِ فریاد؟" دَپان وۄنۍ ییٚلہِ بیٛاکھ ؤری ووت نزدیٖک، ییٚلہِ بیٚیہِ أمِس اوس گژھُن، یانۍ سکھر اوس یہِ کران، یہِ دوزدار، اما کیٛاہ چھَس وَنان یہِ آشِنۍ؟ دَپٮ۪س آشِنۍ مےٚ کِتھ ڈٮ۪کہٕ پَکہِ قدمن، سر وندہس قدمن۔ ییٚمہِ سفر ہمراہ بہٕ تہِ یِمے ہمراہ۔ مےٚ ہمراہ۔ نیرم تمنا دیٖدار، یِتھَے پٲٹھۍ کرہس بہٕ تہِ دیٖدار۔ اللهم صل على محمد وآل محمد۔ دوٚپنَس، بہٕ تہِ یِمَے ییٚمہِ سفرس ہمراہ، مےٚ تہِ نیرِ طمع تہٕ آرزوٗ دِلُک۔ دَپان، یانہِ سفرُک ہیوٚتُکھ سامان گنٛڈُن تہٕ نیرُن۔ دَپان، درٛاے، دَپان، ییٚمہِ ساتہٕ نکھٕ مدیٖنہٕ وٲتۍ، بس مٔنٛزۍ مٔنٛزۍ کیٛاہ چھِ تٔمۍ ہیوٚتُس۔ ییٚمہِ ساتہٕ نزدیٖک مدیٖنس وٲتۍ، دَپان، یہِ آشِنۍ أمۍ سٕنٛز، یہِ گٔے مٔرِتھ اَتھ سفرس دوران۔ دَپان، یہِ صاحبِ مرد، دَپان، یہِ درٛاو، یہِ ووت در خدمتِ جناب امام زین العابدین علیہ الصلوۃ والسلام۔ عرض چھُس کران پاین تل، مےٚ اَنے ییٚمہِ سفر پنٕنۍ آشِنۍ تہِ سۭتۍ، اما گٔے سۄ گٔے سفرس منٛز مٔرِتھ۔ اما امام چھُس ونان، گژھ اَنُن ژٕ پنٕنۍ آشِنۍ، سۄ آسہِ زِندٕ گٔمٕژ۔ دَپان، ییٚمہِ ساتہٕ یہِ ووت اَتھ جایہِ یَتَس یہِ پیٚمٕژ ٲس، دَپان، یہِ وٕچھِن بیٚیہِ زِندٕ گٔمٕژ۔ اَکھ صلوات۔ اللهم صل على محمد وآل محمد۔ اما یہِ أمِس پنُن خاندار، یہِ چھُس کران عرض، ژٕ کِتھ کٔنۍ گٔیَکھ زِندٕ اگر ژٕ مَیَکھ؟ دوٚپنَس، ژٕ یانہِ درٛایَکھ، تانۍ آو مےٚ اَکھ نوٗرٲنی شخصا۔ سُہ اوس مثلِ آفتاب، ژۄدہٲیِم زوٗن، یِتھ کٔنۍ اوس سُہ پرٛزلان۔ تٔمۍ سٕنٛدِ نوٗرٕ سۭتۍ گوٚو سورُے عالم منور۔ تٔمۍ کوٚر دُعا تہٕ بہٕ گٔیَس زِندٕ۔ بیٛاکھ صلوات۔ اللهم صل على محمد وآل محمد۔ دَپان، اَمہِ پتہٕ گٔے یِم دُشوَے در خدمتِ امام زین العابدین علیہ الصلوۃ والسلام، یہِ اَسٕنٛز آشِنۍ تہٕ بیٚیہِ پانہٕ۔ دَپان، وٲتۍ قدمن تل، یہِ آشِنۍ چھَس ودان ودان وَنس، آگ میانہِ تۄہہِ وٲتۍ وُنۍ شاندس پٮ۪ٹھ، تۄہہِ کوٚروس بہٕ زِندٕ، بہٕ لگمو فدا۔ آز درٛام سُہ مُدعا تہٕ مقصد۔ حضرت زہرا کٔرِن اَسہِ تہِ کربلا نصیٖب۔ آمین۔ یِہوٚے بیمارِ کربلا کٔرِن اَسہِ تہِ یِہوٚے کربلا نصیٖب۔ آمین۔ اما أمۍ سٕے بیمارِ کربلاہس کیٛاہ آو پیش بعد از کربلا۔ ہاے ہاے ییٚمہِ امام زین العابدین۔ ہاے ہاے ییٚمہِ امام زین العابدین۔ کریان مرد کۭتیاہ زِندٕ کۭتیاہ۔ تس کیٛاہ گُزریو سمسارو، ییٚمہِ سمسارو۔ کیٛاہ کیٛاہ آو بابہٕ مٔرِتھ پیش ژوٗرمِس اِمامس، امام زین العابدین علیہ الصلوۃ والسلامس۔ اما کربلا پتہٕ دپان اکھ دوستدار، دپان یہِ اوس یہوٗدۍ، یہِ آو، أمِس اوس محبت امام سُنٛد، آغہٕ سُنٛد، دپان یہِ آو در خدمت امام زین العابدین علیہ الصلوۃ والسلام۔ مگر یہِ چھِ کربلا پتہٕ دپان ییٚمہِ ساتہٕ آو، أمِس اوس گرس منٛز کورِ خانٛدر، دپان اَمہِ پتہٕ آو امامس نِش، دوٚپُس، امام، تۄہہِ چھُو سانہِ دعوت۔ اِمامَن دوٚپُس، "تۄہہِ کُس دعوت چھُ کوٚرمُت؟" دوٚپُس، "مےٚ چھِ آز کورِ یِتھ کٔنۍ ییٚنہِ وول، تۄہہِ چھُسو بہٕ دعوت کران۔" اِمامَن دوٚپُس، "یَنہٕ کربلا گوٚو، تَنہٕ چھِنہٕ أسۍ گٔمٕتۍ اَتھ دعوتَس زٕہٕنۍ۔" دَپان، یہِ ووٚتھ تہٕ درٛاو۔ دَپان، منٛزٕ گوٚو واریاہ کالا۔ دَپان، یِہوٚے آو بیٚیہِ اِمامَس نِش، دوٚپنَس، "یا اِمام، مےٚ چھِ آز گَرَس منٛز دعوت کوٚرمُت۔" اِمامَن دوٚپُس، "کُس دعوت؟" دوٚپُس، "مےٚ چھِ آز چٲنِس جَدٕ سٕنٛز مجلِس کٔرمٕژ، تَتھ منٛز یِکھٕ۔" دَپان، دوٚپنَس، "بہٕ یِمہٕ۔" دَپان، ییٚلہِ سُہ وقت ووت، دَپان، یہِ اِمامِ زین العابدین علیہ السلام تہٕ وسلام، دَپان، یہِ گوٚو۔ دَپان، أمِس مہمانَس کِژھ نوٲزی چھِ آسان، مہمان نوٲزی چھِ، دَپان، أمۍ سٕنٛدِ خٲطرٕ چھِ جان انتظام یِوان کرنہٕ، یَتھ سُہ بیٚہہِ۔ دَپان، ییٚلہِ سُہ وقت ووت، اِمام گوٚو، دَپان، یانۍ اَتھ پٮ۪ٹھ فرشَس پٮ۪ٹھ بیوٗٹھ، دَپان، مجلِس چھِ چلان، مجلِس چھِ برپا۔ دَپان، گِریہ چھِ کران، تانۍ ووٚتھ اِمام، یہِ درٛاو بیٚیہِ نٮ۪بر۔ دَپان، یِمَن چھَنہٕ پَے اِمام درٛاو۔ دَپان، اِمام کیٛاہ اوس کران؟ یہِ اوس کھۄربان نیٚبرٕ کَنہِ شیہران أہٕنٛدۍ۔ اما ییٚلہِ مجلِس مۄکلے، دَپان، أمِس صاحبِ خانَن ییٚلہِ نظر ترٛٲو، اَتہِ وُچھُن نہٕ اِمام کُنے۔ دَپان، لاران یہِ گوٚو شاید، دوٚپُس، سُہ ما درٛاو؟ ییٚلہِ درٛاو، اَتہِ وُچھِن یِم کھۄربان شیران دوستدارَن ہٕنٛدۍ۔ اما دوٚپنَس، "ژےٚ کیٛازِ شیرِ؟" دوٚپ، "یِم ٲسۍ نا میٛٲنِس جدَس وَدان، یِم ٲسۍ میٛٲنِس آغَس وَدان۔" اما یِہوٚے اِمامِ زین العابدین کۭتیٛاہ مُصیٖبت پیٚیہِ أمِس وٕچھِنۍ بعد از کربلا۔ کِتھ کٔنۍ آو رنجناونہٕ یِہوٚے ژوٗرمہِ اِمام، کِتھ کٔنۍ آو کوچہِ پتہٕ کوچہِ پھِرناونہٕ۔ دپان تسٕنٛدٮ۪ن مردن، تسٕنٛدٮ۪ن مردن۔ واے تسٕنٛدٮ۪ن مردن، تسٕنٛدٮ۪ن۔ تاپس ٲسۍ ڈولان بدن۔ واے تسٕنٛدٮ۪ن مردن۔ ٲسۍ ڈولان بدن۔ اوسُس ترٛٮ۪ن دۄہن، اوسُس ترٛٮ۪ن دۄہن۔ بابس نوٗر تن ڈولان۔ اکھ مۄے بو ییٚلہِ اوس دٔدۍ پھِران، ییٚلہِ اوس دٔدۍ پھِران۔ پانس نٹھ ییٚلہِ اوس کربلایِکۍ دٲدۍ۔ آلِ کربلاہس یاد، پیوان یاد شاہ اصغرُن، پیوان یاد شاہ اصغرُن۔ یاد شاہ یاد شاہ یاد شاہ یاد پیوان ژوٗرمِس اِمامس یِم مُصیٖبت، یِم کربلاہٕکۍ مُصیٖبت۔ کیٛاہ کیٛاہ آو میٲنِس بابس پیش میدانِ کربلاہس منٛز۔ دپان أسۍ ٲسۍ مدینٕکۍ وطن دار، صفن پروتن مزار۔ یہِ ونان امام زین العابدین۔ دپان مےٚ چھُ پیوان یاد سُہ پپھٕ دٮ۪دن ہُنٛد گرٕ گرٕ پھیرُن، سُہ کوچہِ بازار پھیرُن۔ اما ییٚلہِ اتھ شام کِس سفرس منٛز کٔڑٕکھ جناب زینب، دپان 40 بیٖبن ٲس آمٕژ اکٕے ریسمان کرنہٕ۔ دپان اتھ ریسمانہِ منٛز ٲسۍ آمٕتۍ لۄکٕٹۍ بٔڑۍ گنڈنہٕ۔ دپان امہِ قٲفلٕچ سردار اوس جناب زینب سلام اللہ علیہا۔ دپان ییٚلہِ کوفہٕ کِس بازرس منٛز وٲتۍ، دپان جناب زینبن دیُت اتھ کوفہٕ کِس بازرس منٛز خطبہٕ۔ سُے لہجہٕ تہٕ سۄے بلاغت یُس زن امیر المومنین علیہ الصلوۃ والسلامس ٲس۔ دپان یِم کوفٕکۍ لُکھ درٛاے، یِم کھٔتۍ تھزن تھزن عمارتن پٮ۪ٹھ۔ أتی چھِ وٕچھان یہِ خطبہٕ۔ دپان ییٚلہِ یزیدس گٔے یِہے شیٚش، دوٚپہس جناب زینبن چھُ انقلاب اوٚنمُت کوفس منٛز۔ سۄ چھِ باب سٕنٛدۍ پٲٹھۍ تقریر کران۔ دپان یزیدن کٔر فرمٲیش، نِیِو سر سرِ امام حسین۔ دپان یانۍ سر اوٚنُکھ اتھ تھٔدِس نیزس پٮ۪ٹھ۔ دپان کوفہٕ کٮ۪ن لوٗکن پیٚیہِ نظر اتھ سرس کُن، دپان زن ٲس 14ہِم زوٗن۔ دپان جناب زینبن اوس امہِ ساتہٕ خطبہٕ مۄکلیومُت۔ ییٚلہِ جناب زینبس تہِ اتھ سرس کُن نظر پیٚیہِ، دپان جناب زینبس گوٚو شک، شاید ما چھِ یِم ژٔنٛدٕر وٕچھان۔ ییٚلہِ جناب زینبن وٕچھ پنُن بوے اتھ تھٔدِس نیزس پٮ۪ٹھ، دپان دارِ دارِ چھِ جناب زینب أچھ تاران۔ اما امہِ پتہٕ چھِ دِل تہٕ گراو کران پننِس بٲیِس۔ دوٚپنس، بایہِ، مےٚ اوس پتہ ژٕ یِکھ شہیٖد کرنہٕ، مےٚ اوس پتہ ژٕ یی، چون سر یی نیزس کھس۔ اما مےٚ کتہِ اوسُکھ ووٚنمُت چٲنِس سرس یِن نیزس پٮ۪ٹھ تہِ کنہِ لاینہٕ؟ اما میانہِ بایہِ، توے چھی اتھ رویہِ مُبارکس سوٗر۔ اما جناب زینب اکہِ طرفہٕ ودان، بیٚکہِ طرفہٕ چھِ سرِ امام حسین ودان۔ اما اتھ کوفہٕ کِس بازرس منٛز جناب زینبس ییٚلہِ نہٕ کانٛہہ اوس کتھٕ بوزان، دپان فراتس کُن کوٚرُن رویہِ، پننِس بٲیِس چھِ صدا دِوان۔ آہ بایو۔ بہٕ ہسا شام کِس سفرس درٛایہِ سایہِ۔ بایو۔ مےٚ سا سکیٖنہٕ لالہٕ وۄنۍ چھے تۄہہِ صدا دیُت جناب زینبن پننِس بٲیِس۔ سبیل۔ اے کُس صدا دیُت جناب زینب پننِس بٲیِس؟ صدا کیٛاہ دیُت جناب زینبن پننِس بٲیِس؟ آہ بِن لدی بایو یِمن یِمن کوفیان۔